ناظرین کرام، تُہۍ چھِو وٕچھان زرگر صوفی مِشن، بہٕ تُہُنٛد میزبان زرگر اشرف۔ ناظرین کرام، تۄہہِ چھُ معلوٗم زِ آز چھُ 9 اگست، یعنی مٲدۍ صٲب پُشوٲری رحمتہ اللہ علیہ سُنٛد عُرسہِ مُبارک چلان، ییٚتہِ وادی کٔشیٖرِ ہٕنٛدۍ دوٗر دراز علاقو پٮ۪ٹھ حاضریٖن و ناظریٖن آمٕتۍ ٲسۍ تہٕ فیضیاب سپدِتھ ییٚتہِ درٛاے۔ تہٕ ناظرین کرام، ییٚتہِ ٲسۍ واریاہ جمٲژ حضرات تہٕ ییٚتہِ سپدو اَسہِ واریاہَن سۭتۍ مُلاقات تہِ۔ ییٚتہِ خصوٗصاً کلچر اکیڈمی ہُنٛد اوس اَتھٕ تہٕ بیٚیہِ اوس یِم باقٕے حضرات تہِ ٲسۍ ییٚتہِ، گُلوکار حضرات تہِ ٲسۍ۔ تِمن منٛز چھُ اکھ نایاب تحفہٕ اکھ، یِم ٲسِو تُہۍ زانان تہِ، یِہُنٛد ناو چھُ عابد بنڈپوٗری صٲب۔ تہٕ آز زانو یِمنٕے سۭتۍ یتھ ساز سنتوٗرس یا یتھ یِم اتہِ عُرسہِ مُبارک سپدان چھِ تہٕ یِمن منٛز یِہُنٛدُے چھُ آسان ساتھ تہٕ یِہنٛدِ ساتھٕ ورٲے چھُنہٕ چلان کینٛہہ۔ تہٕ أتھۍ مُتعلق ہٮ۪مو یِمن کانٛہہ تِم کتھٕ یِم تُہنٛدِ تہٕ سانہِ خٲطرٕ سٮ۪ٹھاہ ضروٗرت لگن۔ السلام علیکم۔ عابد صٲب، سٮ۪ٹھاہ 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 تۄہہِ خٲر مقدم میانہِ یتھ چینلہِ منٛز، یُس یتھ ناو چھُ زرگر صوفی مِشن۔ تہٕ بہٕ چھُس میزبان زرگر اشرف خٲدِم تۄہہِ برونٛٹھ کنہِ ہمیشہِ تیار آسان ییٚمہِ صوٗفیت کہِ بارس منٛز۔ تہٕ یتھ صوٗفیت کِس بارس منٛز زٲنِو تُہۍ، تۄہہِ یہِ یتھ فنس سۭتۍ کران کُس اوس تہٕ یتھ فنس تام واتنٲوُن یا یتھ مُقامس تام کٔمۍ واتنٲوِو تُہۍ؟ تُہۍ چھُوا بیٚیہِ ڈفس سۭتی یوت کران کِنہٕ تُہۍ چھِو یتھ صوٗفیتس سۭتۍ تہِ کران؟ مےٚ حظ اوس اصلی یتھ سۭتۍ فادر، أمۍ سُنٛد ناو چھُ عبدالرشیٖد بنڈپوٗری صٲب۔ ماشاء اللہ۔ تہٕ تِم ٲسۍ کران یتھ فنس سۭتۍ۔ بِلکُل۔ تتی پٮ۪ٹھ مطلب گوٚو مےٚ امیُک شوق، تِم ٲسۍ کران ریاض ویاض۔ بِلکُل۔ پتہٕ اوس مطلب گرسٕے منٛز امیُک ماحول۔ بِلکُل۔ ییٚمہِ کِنۍ پتہٕ مےٚ تہِ گوٚو شوق۔ سکوٗلس منٛز ٲسۍ کران یِم پروگرام۔ ماشاء اللہ۔ تتی پٮ۪ٹھ ووت مےٚ تہِ اتھ سۭتۍ، مےٚ گٔے آز 14 ؤری۔ بِلکُل۔ تو کیٛاہ کیٛاہ فن چھُو تُہۍ وایان؟ بہٕ چھُس کران صوٗفی سۭتۍ تہِ، مطلب باقٕے پروگرام تہِ چھِ أسۍ کران، سٹیج پروگرام، مطلب کوٗشِش کران زیادٕ صوٗفی ہن چھِ۔ کُس کُس سامان چھُ تُہۍ یتھ منٛز محفلن منٛز یا یِمن یتھ محفلن یا مجلسن منٛز کُس کُس سامان چھُو تُہۍ وایان یا یہِ کمہِ فنٕچ پتہ چھِ تۄہہِ؟ سارنٛد چھِ آسان، رباب چھِ آسان، نوٚٹ چھِ آسان۔ یِمن ہُنٛد چھُوا تُہۍ سٲری فن زانان پانہٕ؟ آ، شُکر خۄدایَس کُن، زانان چھِ۔ تو کتھ کتھ جایہِ چھِو تُہۍ وٲتمٕتۍ تہٕ ییٚمِچ تعلیٖم کٔمۍ دِژ تۄہہِ یا یتھ منٛز کٔمۍ وٲلۍ تُہۍ صوٗفیتس منٛز تہٕ یہِ صوٗفیت کر پٮ۪ٹھ لوگ تۄہہِ گٮ۪وُن؟ صوٗفیان گٔے مےٚ 5-7 ؤری ٲسۍ گٮ۪وان، البتہٕ یِم باقٕے پروگرام ٲسۍ، تِمن سۭتۍ گوٚو مےٚ آلریڈی واریاہ ٹایم، تہٕ 14 ؤری گٔے مےٚ اَتھ سۭتۍ کٲم۔ تُہۍ چھِوا صوٗفیتس سۭتۍ یوت کران کِنہٕ یتھ ڈفس سۭتۍ تہِ چھِو کران؟ آ، باقٕے پروگرام تہِ کران، یِم ویڈِنگ پروگرام چھِ، تِم تہِ چھِ کران، صوٗفیان تہِ چھِ کران۔ البتہٕ شوق چھُ زیادٕ ییٚمہِ کُے، صوٗفیان۔ صوٗفیان کُے۔ آ، بِلکُل۔ تہٕ تُہۍ چھِو سٮ۪ٹھاہ مہارت تھاوان، کیٛازِ کہِ تُہۍ چھِو گرن منٛزٕے اوسمُت اَمیُک وۄستاد۔ تہٕ اَتھ منٛز فن زاننہٕ خٲطرٕ اَتھ منٛز ما کانٛہہ سختی یِوان، کانٛہہ فن زاننہٕ خٲطرٕ یِمن منٛز کانٛہہ سامان سنتوٗر واینہٕ خٲطرٕ یُس تہِ کانٛہہ تیار گژھِ نوٚو اِنسان؟ آ، سختی چھِ یِوان تیٚلہِ، ییٚلہِ نہٕ اُستاد آسہِ۔ ییٚلہِ اُستاد آسہِ، تیٚلہِ چھِنہٕ سختی یِوان۔ کینٛہہ۔ اُستاد چھُ ضروٗری اَمہِ خٲطرٕ کَرُن پٮ۪وان۔ اگر نہٕ اُستاد آسہِ، تیٚلہِ ہیٚکہِ نہٕ اِنسان کُنُے وٲتِتھ پانہٕ۔ تو کَتھ کَتھ جایہِ چھُو وادی کٔشیٖرِ، کَتھ کَتھ جایہِ چھُو تُہۍ گٮ۪وان یا گٮ۪ونہِ ٲسِتھ؟ کٔشیٖرِ منٛز چھِ مےٚ ہر کُنہِ جایہِ گوٚمُت، کٔرۍمٕتۍ پروگرام۔ نٮ۪بر تہِ چھُس بہٕ واریاہَن جایَن ووتمُت۔ ٹھیٖک۔ آ۔ کیُتھ مِزازا، کیٛاہ کیُتھ یِمن محفلن اندر کیٛاہ مِٹھاس چھُ روزان یا کیٛاہ رٕژر چھا روزان کِنہٕ یِمن منٛز بدیات چھِ یا خرٲبی چھِ روزان یا غلط چھا روزان کِنہٕ ٹھیٖک چھُ روزان یِمن منٛز؟ نہ، نہ، یِمن منٛز گژھِ گۄڈٕنیتھٕے ہر کٲنٛسہِ اِنسانس آسُن ادب۔ بِلکُل۔ اگر یِمن محفلن منٛز اژو، گۄڈٕ چھُ پٮ۪وان ادبُک خیال تھاوُن۔ بِلکُل۔ کیٛازِ یِم چھِ آسان صوفی محفل، چھِنہٕ خانٛدر آسان، تَتہِ چھِ پَیی یہِ گژھِ تہِ گژھِ، مگر اگر صوفی محفلہِ منٛز کانٛہہ تہِ اَژِ، تٔمِس چھُ پٮ۪وان ادبُک خیال تھاوُن گۄڈٕ۔ آ، تَمے سۭتۍ چھِ اَتھ شوٗب۔ علم، ادب تہٕ تو اگر یِمن محفلن منٛز اژان چھِ یِمن ساز سنتوٗر واینہٕ خٲطرٕ، یتھ منٛز چھُ خصوٗصاً وٕچھ مےٚ اکثر گلوکار حضرات گۄڈٕنیتھ یہِ شروٗعات کرنہٕ برونٛٹھ وضوٗ کران، باوضوٗ روزان۔ بے شک۔ چاہے خانٛدر آسہِ، خانٛدرُک سیٖزن آسہِ، تتھ منٛز چھِ پٮ۪وان یِمن ضروٗرت۔ تہٕ یتھ منٛز خصوٗصاً یتھ صوٗفیتس منٛز چھُ ٲسۍتھٕے۔ کیٛاہ مقتد تہٕ مقصد چھُ اتھ منٛز کہِ یہِ چھُ وضوٗ کٔرِتھ اتھ ساز سنتوٗرس پٮ۪ٹھ روزان؟ آ، تَمہِ بغٲر چھُنہٕ شوٗب۔ یِتھ کٔنۍ اکھ اِنسان نٮ۪مازِ خٲطرٕ چھُ بُتھ چھَلان، مےٚ حظ چھِ نٮ۪ماز پَرٕنۍ، تَمے حساب چھُ یہِ پَنُن فن، پَنُن شوٗب چھُ أمِس اِنسان سۭتۍ، أمِس آرٹِسٹَس اَمی سۭتۍ آسان۔ تَمے حساب چھُ پٮ۪وان تَوَے اَتھ بُتھ چھَلُن، باضٲبطہٕ پٲٹھۍ اَتھ لاگُن وضوٗ پضوٗ کٔرِتھ۔ بِلکُل۔ آ، تَمے سۭتۍ چھِ اَتھ شوٗب۔ أتی چھُ پھۄلان یہِ کار سون۔ بِلکُل۔ اَتھ چھا پٔتِم کینٛہہ دٔلیٖل کہِ یَتھ سۭتۍ اَتھ چھِ گژھِ باوضوٗ روزُن اَتھ پٮ۪ٹھ، یہِ چھُنہٕ آز تام کَتھ دِژمٕژ کٲنٛسہِ۔ تہٕ یہِ چھُس بہٕ گۄڈٕنِکہِ لَٹہِ زاننٕچ کوٗشِش کران، یَتھ چھا پَتَے آمُت کہِ اَتھ کۄس دٔلیٖل چھِ کہِ یُس باوضوٗ روزنہٕ خٲطرٕ تیار چھُ روزان؟ اَتھ چھِ یہِ ریٖزن، کیٛازِ کہِ اَتھ منٛز چھِنہٕ باقٕے یِم، تِم چھِ بے وضوٗ تہِ آسان۔ خصوٗصاً چھِ اَتھ منٛز یِم گُلوکار لۄکُٹ آسہِ، بوٚڑ آسہِ، سُہ چھُ یَتھ باجَس پٮ۪ٹھ یا سازَس پٮ۪ٹھ کھٔسِتھ گۄڈٕ پَنُن پان صاف کران، پَتہٕ گۄڈٕ وضوٗ کران تہٕ وضوٗ کٔرِتھ اَژان اَتھ منٛز، اَتھ سازٕ سنتوٗرَس اَتھٕ لاگان۔ اگر أسۍ کرو صوفی محفلن ہٕنٛز کتھ، تہٕ مےٚ چھُنہٕ باسان کانٛہہ آرٹسٹ آسہِ تیُتھ یُس نہٕ گۄڈٕ بُتھ وُتھ چھلہِ، وضوٗ کرِ۔ تیُتھ چھُنہٕ مےٚ باسان کانٛہہ آرٹسٹ آسہِ، کیٛازِ صوفی محفلن ہُنٛد مقصدٕے چھُ آسان یی، اِنسان بیٚہہِ باادب پٲٹھۍ، باوضوٗ پٲٹھۍ، أتی چھُ تس پنُن حاجت نیران، پنُن مُدعا مقصد چھُ آسان۔ محفلہِ منٛز چھِ آسان واریاہن رنٛگن ہٕنٛدۍ لُکھ، مطلب یِم کُنہِ حاجتہٕ موٗجوٗب چھِ آسان آمٕتۍ محفلن منٛز، تِمن تہِ گژھِ پنُن مقصد نیرُن۔ مقصد گژھِ نیرُن، مگر سُہ چھُ کَنو، فی الحال چھُ دَپان کَنو بوزان چھِ یا کَنو وٕچھان چھِ، تہٕ تِم چھِ بوزان تہٕ وٕچھان، تِم چھِ ژھۄپہٕ کٔرِتھ۔ مگر أمِس پَرن وٲلِس کیٛازِ چھُ وضوٗ کَرُن ضروٗری اَتھ منٛز؟ یہِ چھُ آسان أمِس پَنُن روزگار، ییٚلہِ یہِ اَتھ اَصٕل پٲٹھۍ وَتہِ بیٚہہِ، تیٚلی چھُ اِنسان پھۄلان۔ کلام چھِ پٮ۪وان اَتھ منٛز پَرٕنۍ گۄڈٕ تِم تہِ، مطلب یِم شوٗبَن محفلہِ منٛز، نعتِ شریٖف وانتِ شریٖف، منقبت، پَتہٕ چھِ پٮ۪وان باقٕے باقٕے۔ بلکہِ زاننٕچ کوٗشِش کَرو کہِ یِمن شٲعر حضراتن ہٕنٛدۍ چھِ، یِم چھِ معنی آسان قرآنس مُتعلق، یِم چھِ آسان اَتھ مُتعلق قرآنٕے یاد۔ اَوٕ موٗجوٗب چھُ وضوٗ ضروٗرت پٮ۪وان ضروٗری گُلوکارس کرُن، کیٛازِ یہِ چھُ کٲشُر معنی آسان یہِ قرآن۔ یہِ چھُ کٲشُر قرآنُک یِم الفاظ دۄہراوان، یِم تورے چھِ تٔمِس آمٕتۍ آسان پننہِ زورٕ، یُس ونان چھُنہٕ کینٛہہ۔ یِم چھِ آسان تٔمِس ذاتِ ذوالجلالن أمِس منٛز ترٛٲومٕتۍ، تہٕ یہِ چھُ آسان کٲشُر قرآنٕے۔ تہٕ اَتھ مطلب سمجھُن چھُ سٮ۪ٹھاہ دُشوار۔ کیٛاہ تُہۍ چھِوا اَتھ منٛز زانان یِم الفاظن ہُنٛد معنی مقصد؟ ییٚلہِ وازٕ خوانس پتہٕ آسہِ معنی مقصد یا معنی مطلب آسہِ یِمن الفاظن منٛز، تیٚلہِ چھُ واتناوان یہِ لُکن تام۔ بے شک، اگر صوفی محفل آسہِ، اَمہِ خٲطرٕ چھُ پٮ۪وان گۄڈٕ پیٖر کَرُن حٲصِل۔ ییٚلہِ اِنسان پیٖر کَرِ حٲصِل، أمِس چھُ سُے ہٮ۪وان یِمَن چیٖزَن ہٕنٛز وَتھ۔ بِلکُل۔ سٹارٹ کِتھ کٔنۍ کَرَکھ ژٕ، کَتھ چیٖزَس کیٛاہ چھِ وَنان، کَمہِ چیٖزٕ سۭتۍ چھِ محفل گژھان، مطلب، ٹھیٖک، کٕمو چیٖزو سۭتۍ، گۄڈٕ کٕم کلام شوٗبَن، مطلب، اِنسانَس محفلہِ منٛز پَرٕنۍ، یِمو خٲطرٕ چھُ آسان پیٖر ضروٗری حظ، ییٚمِس صوفیان گٮ۪وُن آسہِ۔ بِلکُل۔ تہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد یَتھ چینلہِ پٮ۪ٹھ میٛانہِ یِم کلامات برونٛٹھ کُن واتناونٕچ کَرو کوٗشِش، تہٕ یِم ناظریٖن میٛٲنۍ یا گُلوکار حضرات چھِ، یِم کَرن پَنٕنۍ راے کومنٹ سیکشنَس منٛز پانَے، تہٕ بیٚیہِ کَرن یہِ میٛٲنۍ چینل سبسکرایب، فالو، بیٚیہِ واتناوِن یہِ تمامن گُلوکار حضراتن تام یا تمام لُکن تام۔ یہِ کَرن شیئر پرٛٮ۪تھ کُنہِ جایہِ۔ زرگر صوٗفی مِشن چینل چھِ سٮ۪ٹھاہ صوٗفیتس منٛز کٲم کران، سٮ۪ٹھاہ محنت چھِ أسۍ کران دوٗر دراز علاقس منٛز وٲتِتھ کہِ یہِ صوٗفیت گژھِ گرٕ گرٕ پھٔہلُن، یہِ گژھِ کنہٕ کنہٕ واتُن۔ أسۍ چھِ سٮ۪ٹھاہ پایہِ بٔڑ ؤلی کٲملہِ سٕنٛدِس دربارس منٛز، یُس لال صٲب ارگامی سُنٛد گۄلاب اکھ ییٚتہِ چھُ، محمد صٲب پُشوٲری رحمتہ اللہ علیہ، یِہُنٛد سٮ۪ٹھاہ أسۍ مِٹھاس گُنگُناوان چھِ۔ یُس سٮ۪ٹھاہ گُنگُناوان چھِ أسۍ یہِ مِٹھاس یِہُنٛد تہٕ برونٛٹھ کُن یِمن تام واتناونٕچ یا تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران۔ ناظریٖن کرام، برونٛٹھ کُن تہِ روٗزِو وٕچھان، ییٚلہِ تُہۍ سبسکرایب، فالو کٔرِو، تۄہہِ واتیو برونٛٹھ کُن تہِ سٲنۍ اناؤنسمنٹ، کَتھ جایہِ کُس پروگرام بَنَن وول چھُ، صوٗفی پروگرام یا صوٗفی محفلز بَنان چھِ، صوٗفی کانٛہہ تہِ بایوڈاٹا یا کانٛہہ تہِ بایوگرافی صوٗفیتس منٛز اَسہِ تام واتان چھِ تہٕ تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران چھِ أسۍ۔ تہٕ ناظریٖن کرام، زرگر صوٗفی مِشن، زرگر اشرف، السلام علیکم۔